اعوذ باللہ من الشیطان الرجیم، بسم اللہ۔ ٹاٹھہِ شُرٮ۪و، آز پرو أسۍ اردوٗوَس منٛز شیخ العالم۔ شیخ العالم اوس اکھ بوٚڑ بار بُزرگ۔ ہاں؟ دَپان یُس یہِ شیخ العالم اوس، شیخ العالم کا اصلی نام نور الدین تھا۔ دَپان أمِس ہسا اوس اصلی ناو شیخ نور الدین ولی اوس أمِس اصلی ناو۔ ہاں؟ لوگ انہیں نند رشی، نور الدین ولی، علمدار کشمیر اور شیخ العالم کے نام سے پکارتے تھے۔ دَپان لوٗکھ ٲسۍ أمِس مُختٔلِف ناو وَنان۔ أڑۍ ٲسۍ أمِس وَنان شیخ العالمَس نند رشی، ہاں؟ تہٕ أڑۍ ٲسِس وَنان علمدارِ کشمیر، تہٕ أڑۍ ٲسِس وَنان شیخ العالم۔ لوٗکھ یِم ٲسۍ کٔشیٖرِ ہِنٛدۍ، یِم ہسا ٲسۍ مُختٔلِف ناو أمِس وَنان۔ دَپان یِم أمِس آبا و اجداد ٲسۍ، نانۍ اوس، بٕڈِ بب ٲسۍ، ہاں؟ دَپان یِم ہسا ٲسۍ کشتواڑٕکۍ راجا۔ کشتواڑ چھِ جموں کشمیٖرَس منٛز اکھ ڈسٹرکٹ اکھ، اَتِکۍ راجا ٲسۍ، بادشاہ ٲسۍ۔ آپ کے آبا و اجداد کشتواڑ کے راجا تھے جو بعد میں کشمیر چلے آئے۔ دَپان اَمہِ پتہٕ آیہِ أمۍ سٕنٛدۍ یِم نانۍ بٕڈِ بب کوٚت؟ کشمیٖر، کٔشیٖرِ آیہِ۔ چشم و چراغ تھے۔ دَپان یِم أمِس آبا اجداد اوس، دَپان یِمن ہسا اوس اکھ نیٚچو اکھ، تٔمِس اوس ناو سیلر سینس۔ کیٛاہ اوسُکھ ناو؟ Sailor sense. سُہ ہسا اوس یِمن چراغ، چراغ مان گوٚو کُنہِ اَسہِ گاش کٲشِر پٲٹھۍ۔ ژوٗنٛگ اوس یِمن، ہاں، اَکوے نیٚچو اوسُکھ، ہاں، تَس اوس ناو سیلر سینس۔ دَپان یُس یہِ سیلر سینس اوس، یِم ٲسۍ نہٕ تیٚلہِ مُسلمان کِہیٖنۍ تہِ، ہاں۔ حسین سمنائی کے ہاتھوں مسلمان ہوئے۔ دَپان پَتہٕ ہسا اوس کٔشیٖرِ منٛز اَکھ بُزرگ اَکھ، تَس اوس ناو حسین سمنائی۔ دَپان تٔمۍ ہسا پَرنوو یہِ سیلر سینس کلمہٕ تہٕ یہِ بَنیٛاو مُسلمان۔ ہاں؟ دَپان یُس یہِ سیلر سینس ییٚلہِ یہِ مُسلمان بَنیٛاو، ہاں؟ رشی کے ہاتھوں مسلمان ہوئے، ایمان لانے کے بعد سیلر سینس کا نام شیخ۔ دَپان ییٚلہِ أمِس سیلر سینزن ایمان اوٚن وۄنۍ، ییٚلہِ یہِ مُسلمان بَنیٛاو، أمِس ہسا تھوٚوُکھ پَتہٕ ناو شیخ سالار دیٖن۔ ہاں؟ تمیُک مطلب گوٚو، یُس سیلر سینس اوس نہٕ اوٚتام مُسلمان کینٛہہ، ییٚلہِ یہِ مُسلمان بَنیٛاو، أمِس تھوٚوُکھ ناو شیخ سالار دیٖن۔ تہٕ یُس یہِ شیخ سالار دیٖن، اور ان کا نکاح سدرہ نام کی ایک پاک باز خاتون سے ہوا۔ دَپان أمِس ہسا پَتہٕ کوٚرُکھ نکاح، تَس اوس ناو سدرہ، اوس ناو سدرہ۔ سدرہ نام کی ایک خواتین، یہِ سدرہ ٲس مُسلمان خاتوٗن اکھ، ہاں، پاک باز خاتوٗن ٲس، نیک خاتوٗن ٲس، أمۍ سۭتۍ کوٚرہَس نکاح۔ سدرہ موج کے نام سے مشہور ہوئی۔ دَپان أمِس خاتوٗنہِ ہسا اوس ناو پیوٚو پَتہٕ، یہِ ہسا گٔے مشہوٗر، أمِس تھوٚوُکھ ناو سدرہ۔ شیخ العالم نے 1377 عیسوی میں جنم لیا۔ دَپان 1377 عیسویَس منٛز زاو شیخ العالم۔ أمۍ سٕنٛدِس مٲلِس اوس تیٚلہِ ناو شیخ سالار دیٖن تہٕ ماجہِ کیٛاہ اوس ناو؟ سدرہ۔ اس وقت آپ کے والدین ضلع کولگام کے گاؤں کیمواہ میں ہیں۔ دَپان یِم کَتہِ ٲسۍ یِژ پٲرۍ روزان؟ یِم ہسا ٲسۍ روزان کۄلگٲمِس منٛز۔ کۄلگوم چھُ ڈسٹرکٹ اکھ سانہِ کٔشیٖرِ منٛز، ہاں، تَتی ہسا ٲسۍ یِم روزان، شیخ سالار دیٖن تہٕ سدرہ موج۔ تہٕ یِمن ہسا زاو اکھ لڑکہٕ اکھ، ہاں، تَس تھوٚوُکھ ناو شیخ العالم۔ شیخ العالم نے پیدا ہونے کے بعد اپنی ماں کا دودھ نہیں پیا۔ دَپان یِژ پٲرۍ یہِ زاو، یہِ شیخ العالم، أمۍ ہسا چیوٚو نہٕ پننہِ ماجہِ ہُنٛد دۄد کینٛہہ۔ یِژ پٲرۍ بچہِ چھِ زٮ۪وان، سُہ چھِ پننہِ ماجہِ چٮ۪وان دۄد، أمۍ چیوٚو نہٕ دۄد کینٛہہ۔ اس زمانے کی خدا دوست لال دید کا ادھر سے گزر ہوا۔ دَپان اَپٲرۍ ہسا درٛاے خدا دوست، خدا دوست گوٚو خدا شناس۔ کیٛاہ گوٚو خدا دوست؟ خدا شناس۔ اکھ زٔنۍ ہسا اوس، تَس اوس ناو لل دٮ۪د۔ یہِ ٲس نیک خاتوٗن۔ یہِ لل دٮ۪د ٲس نیک خاتوٗن۔ أمِس تہِ چھِ واریاہ ناو۔ أمِس ٲسۍ وَنان للہٕ دٮ۪د۔ تہٕ ہیٚنٛدۍ ٲسۍ أمِس وَنان لل ایشوریا۔ کیٛاہ ٲسۍ وَنان؟ لل ایشوریا۔ دَپان اَپٲرۍ ہسا درٛاے یہِ لل دٮ۪د۔ کیٛاہ درٛاے ٹاٹھہِ شُرٮ۪و؟ لل دٮ۪د درٛاے۔ أمۍ کیٛاہ ووٚن أمِس؟ انہوں نے شیخ العالم کو گود میں لے کر چبے زینہٕ، ییٚلہِ نہٕ منٛدچھاوکھ، چنہٕ کیٛازِ چھُکھ منٛدچھان؟ دَپان أمۍ تُل یہِ شیخ العالم، روٚٹُن پنٕنۍ گود، گود گٔے کھۄنہِ منٛز۔ تہٕ دوٚپنَس، اَے لۄکٹہِ بچہِ، نوزاد بچہِ، ییٚلہِ نہٕ ژٕ زٮ۪نَس منٛدچھاوکھ، یِژ پٲرۍ ژٕ زاوکھ، جنم لینا، یِژ پٲرۍ نہٕ زینی ژٕ منٛدچھاوکھ، دۄد چٮ۪نَس کَتھ چھُکھ منٛدچھان؟ أمۍ لل دٮ۪دِ ووٚن أمِس شیخ العالمَس، دوٚپنَس، چبا مالے، چبا زٮ۪نہٕ، ییٚلہِ نہٕ منٛدچھاوکھ، چنہٕ کیٛازِ ژٕ چھُکھ منٛدچھان؟ دوٚپنَس، ییٚلہِ نہٕ ژٕ زٮ۪نَس منٛدچھاوکھ، دۄد چٮ۪نَس کیٛازِ چھُکھ منٛدچھان؟ یعنی دودھ پی لو، جب تم جنم لینے سے نہیں شرمائے تو دودھ پینے سے۔ دوٚپنَس، ژٕ چےٚ دۄد، یِژ پٲرۍ نہٕ ژٕ زٮ۪نَس منٛدچھاوکھ کینٛہہ، تہٕ دۄد چٮ۪نَس کیٛازِ چھُکھ؟ کہ ننھے شیخ نے یہ سن کر دودھ پیا۔ دَپان أمۍ شیخ العالمَن یُتھُے یہِ کَتھ گٔے أمِس کَنو مٔنٛزۍ، تہٕ أمۍ ہسا چیوٚو پننہِ ماجہِ ہُنٛد دۄد۔ أمۍ چیوٚو دۄد، یہِ لوٚگ دۄد چیٚنہِ، یوٚتام اوس نہٕ یہِ دۄد چٮ۪وان کِہیٖنۍ تہِ۔ ریاضت کے طرف مائل تھے۔ دَپان بچپن پٮ۪ٹھ، لۄکچار پٮ۪ٹھ اوس یہِ عبادت کران۔ ہاں؟ دَپان یہِ ہسا اوس لۄکچار پٮ۪ٹھے عبادتس کُن، نیک کامٮ۪ن کُن۔ ڈاڈا سرا ترال میں اکبر دین کی بیٹی زی دید کے ساتھ۔ پتہٕ ہسا کوٚرُکھ أمِس خانٛدر، تَس خاتوٗنہِ اوس ناو زی دٮ۪د۔ کیٛاہ اوس ناو؟ زی دٮ۪د۔ کیٛاہ اوس تَس خاتوٗنہِ ناو؟ زیدیت۔ سۄ ہسا ٲس کٔمۍ سٕنٛز کوٗر؟ اکبر دین کی بیٹی زیدیت کے ساتھ ہوئی۔ دَپان، أمِس ہسا کوٚرُکھ خانٛدر پتہٕ اکبر دیٖن سٕنٛز کورِ سۭتۍ، تَس اوس ناو زیدیت۔ سۄ کَتہِ ٲس روزان؟ ڈاڈاسرا ترٛالَس منٛز۔ تہٕ أمِس ہسا زایہِ زٕ بچہِ۔ کٔژ بچہِ؟ حیدر اور زوٗن دیت۔ دَپان، أکِس لٔڑکَس اوس ناو حیدر تہٕ کوٗر زایَس، تَس اوس ناو زوٗن۔ دَپان، أمِس ہسا زایہِ پتہٕ شیخ العالمس زٕ بچہِ، اکھ حیدر تہٕ بیٚیہِ زوٗن دیت۔ ٹاٹھیو شُرٮ۪و، یِتھ پٲٹھۍ شیخ العالم نے خوب عبادت کی اکھ، دَپان، یہِ ہسا اوس خۄدا پرست، خۄدا دوست اوس، یہِ ہسا اوس نیک، ہاں؟ تہٕ یہِ ہسا اوس خۄدا پرست۔ خۄدا پرست، خۄدا گوٚو خدا کو پہچاننے والا۔ یہِ ہسا اوس مساوات، لوٗکن منٛز مساوات زانان۔ مساوات گٔے برابری۔ کیٛاہ گٔے مساوات؟ برابری۔ یۄس برابری، یہِ ہسا اوس لوٗکن منٛز برابری زانان۔ ہمدردی اوس کران لوٗکن سۭتۍ، ہمدرد اوس۔ تہٕ اور خیر خواہ کا درس دیا، یہِ ہسا اوس خیر خواہ۔ خیر خواہ کیٛاہ گوٚو؟ خیر خواہ گوٚو یُس لوٗکن ہُنٛد خٲر زانہِ۔ دَپان، أمِس ہسا دِژ لوٗکن یِہوٚے تعلیٖم، خۄدا پرست بٔنِو، خۄدا دوست بٔنِو، ہمدرد بٔنِو، باقٕے چیٖز کٔرِو، نیک نیک کامہِ کٔرِو۔ ہاں؟ دَپان، بیٚیہِ ہسا دیُت أمۍ لوٗکن سبق اتحادُک تہٕ اتفاقُک۔ یہِ ہسا اوس دَپان لوٗکن، تُہۍ تھٲیِو پانہٕ ؤنۍ اتحاد تہٕ اتفاق، پانہٕ ؤنۍ تھٲیِو بٲے بنٛدُن۔ ہاں؟ نے اشعار کے ذریعے دین کی تبلیغ کی۔ دَپان، یہِ ہسا اوس شعر وَنان، یہِ ہسا اوس تیٚلہِ شٲعر تہِ۔ پنٕنٮ۪ن شعرن منٛز کوٚر أمۍ دیٖنُک تبلیغ، یہِ ہسا اوس واز کران، دین کا تبلیغ، تبلیغ گوٚو واز کرُن، ہاں؟ یہِ ہسا اوس تیٚلہِ واز کران شعرن منٛز۔ لوگوں کو اخلاقیات کی تعلیم دی اور ناز کے دیندار۔ دَپان، لوٗکن ہیٚچھنٲوِن اخلٲقیات۔ اخلاقی تعلیٖم دِژٕن لوٗکن، ہاں؟ اخلٲقی تعلیٖم ہیٚچھنٲوِن لوٗکھ، ہاں؟ بیٚیہِ ہسا ہیٚچھِن دیٖندٲری، دیٖندار بنٲوِن، مُسلمان بنٲوِن۔ أمۍ ہسا بنٲوِن لوٗکھ دیٖندار، مُسلمان، ہاں؟ تہٕ پتہٕ ہسا موٗد یہِ رحمتِ حق ییٚلہِ نِمہِ دُنیا یہِ گوٚو، تہٕ یہِ ہسا چھِ ضلع بڈگام کِس مشہوٗر قصبہٕ ژرارِ شریٖفس منٛز دفن۔ ژرارِ شریٖف۔ ہاں؟ دَپان، یہِ ہسا چھِ دفن کَتہِ؟ ژرارِ شریٖفس منٛز۔ سُہ ژرارِ شریٖف کَتہِ چھِ؟ دَپان، سُہ ہسا چھِ بڈگام، ڈسٹرکٹ بڈگام۔ بڈگام آسیو تۄہہِ ناو بوٗزمُت، بڈگام ضلعُک ڈسٹرکٹ۔ تَتہِ چھِ اکھ جاے اکھ، تَتھ وَنان ژرار، تَتہِ چھِ یہِ شیخ العالم دفن۔ ٹاٹھیو شُرٮ۪و، یِتھ پٲٹھۍ مۄکلو اَسہِ شیخ العالم۔